السلام علیکم دوستو، اُمید چھِ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٹھیٖک پٲٹھۍ۔ دوستو، أزیُک یُس اَسہِ ٹاپِک چُنمُت چھُ، سُہ چھُ بیٛاکھ اکھ ماڈل آکزِلری، یَتھ أسۍ وَنان چھِ وُڈ۔ آز یَژھو أسۍ یہِ زانُن کہِ یُس زَن یہِ وُڈ چھُ، اَمِکۍ کیٛاہ یوٗزِز چھِ، اَتھ کیٛاہ فنٛکشنیلٹی چھِ، تہٕ یہِ کَتٮ۪ن کَتٮ۪ن ہٮ۪کون أسۍ استعمال کٔرِتھ۔ گۄڈٕنِچ کَتھ چھِ یہِ کہِ یُس وُڈ آسان چھُ، یہِ چھِ آسان پاسٹ فارم وِلٕچ۔ یعنی ییٚمہِ ساتہٕ اَسہِ وِل آسہِ ہاوُن پاسٹَس منٛز، تَمہِ ساتہٕ چھِ أسۍ تَمِچ پاسٹ فارم کران یوٗز، وُڈ۔ اوکے، یہِ چھِ گۄڈٕنِچ اَمِچ اَکھ فنٛکشن۔ دوٚیِم چھُ یہِ کہِ ییٚمہِ ساتہٕ اَسہِ کینٛہہ وِش آسہِ ہاوٕنۍ، کینٛہہ تمنا آسہِ ہاوُن، کینٛہہ آرزوٗ آسہِ ہاوُن، تَمہِ ساتہٕ چھِ أسۍ کران یِہوٚے ماڈل آکزِلری یوٗز، یعنی وُڈ۔ مثال کے طور پر، Would that I were a king، اے کاش میں بادشاہ ہوتا۔ یہِ چھُ اکھ تمنا تہٕ آرزوٗ یُس أسۍ ییٚتٮ۪ن ہاوان چھِ یَتھ سینٹینسَس منٛز۔ یہِ تمنا تہٕ آرزوٗ چھِ أسۍ ہٮ۪کان ہٲوِتھ اَمی ماڈل آکزِلری وُڈ سۭتۍ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ اَسہِ آسہِ ہاوُن کینٛہہ ہیبِٹ، یعنی کانٛہہ عادت آسہِ اَسہِ پیش کَرُن، یعنی کانٛہہ عادت آسہِ اَسہِ ہاوُن، تَمہِ ساتہٕ تہِ چھِ أسۍ یِہوٚے وُڈ کران یوٗز سُہ عادت ہاونہٕ خٲطرٕ۔ مثال کے طور پر، He would go to the gardens on holidays۔ سُہ ہسا چھُ گژھان باغس منٛز چھُٹین ہٕنٛدِ دۄہ۔ اوکے، یعنی تٔمۍ سُنٛد باغن منٛز گژھُن چھُٹین ہٕنٛدِ دۄہ چھُ اکھ عادت اکھ۔ گوٚو، اتٮ۪ن چھِ أسۍ امہِ عادتُک اظہار کران امی ماڈل آکزِلری سۭتۍ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ اَسہِ کُنہِ ساتہٕ آسہِ ہاوٕنۍ کینٛہہ پولایٹ رِکویسٹ، یعنی اکھ نرم التجا یا گُزٲرِش آسہِ اَسہِ کَرٕنۍ، تَمہِ ساتہٕ تہِ چھِ أسۍ اَمی وُڈُک استعمال کران۔ مثال کے طور پر، Would you lend me your pen؟ کیٛاہ تُہۍ دِیِو مےٚ یا کیٛاہ ژٕ دِکھ مےٚ پَنُن پٮ۪ن؟ یعنی اَتٮ۪ن چھِ أسۍ بَڑٕ انکسٲری تہٕ نرمی سان اَمہِ چیٖزٕچ کران گُزٲرِش یا اَمہِ چیٖزُک کران درخواست۔ تہٕ بہرحال، یِتھَے کٔنۍ چھُ بیٛاکھ اَکھ فنٛکشنیلٹی اَمِچ، an uncertainty or condition۔ ییٚمہِ ساتہٕ أسۍ کینٛہہ شرط آسہِ ہاوُن، یعنی شرط شروٗطُک آسہِ اَسہِ اظہار کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ کران استعمال یِہوٚے وُڈ۔ مثال کے طور پر، If I had worked hard, I would have been successful۔ ہرگاہ مےٚ محنت آسہِ ہے کٔرمٕژ، ہرگاہ مےٚ محنت آسہِ ہے کٔرمٕژ، تہٕ بہٕ آسہٕ ہا کامیاب گوٚمُت۔ گوٚو، اَتٮ۪ن چھُ شرط اکھ، یعنی اگر مےٚ محنت آسہِ ہے کٔرمٕژ، یعنی محنت کَرُن چھُ شرط اکھ، ٹھیٖک چھا؟ یعنی محنت اگر مےٚ کٔرمٕژ آسہِ ہے، اگر مےٚ یہِ شرط آسہِ ہے فُلفِل کوٚرمُت، تیٚلہِ آسہٕ ہا بہٕ کامیاب گوٚمُت۔ گوٚو، ییٚمہِ ساتہٕ یہِ کنڈِشن اکھ چھِ اَتٮ۪ن آسان، ییٚمہِ ساتہٕ اَسہِ کنڈِشنُک اظہار آسہِ کَرُن، یعنی شرطُک آسہِ ییٚتٮ۪ن اَسہِ اظہار کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ کران یِہوٚے ماڈل آکزِلری یوٗز، یَتھ أسۍ وَنان چھِ وُڈ۔ مےٚ چھُ اُمید تۄہہِ آسَن یِم لیکچر ٹھیٖک پٲٹھۍ سمجھ یِوان۔ بیٚیہِ تہِ کَرٕ بہٕ تۄہہِ عرض کہِ مےٚ ووٚن، یُس یہِ وُڈ آسان چھُ، گۄڈٕنِچ کَتھ چھِ یہِ کہِ وُڈ چھُ آسان پاسٹ فارم وِلٕچ۔ مثال کے طور پر، I will eat food، اَمیُک پاسٹ بَنہِ اَسہِ I would eat food۔ یہِ چھِ گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ کٔر مےٚ تۄہہِ عرض کہِ ییٚمہِ ساتہٕ اَسہِ کانٛہہ تمنا یا آرزوٗ یُس زَن چھُ، تَمیُک آسہِ اظہار کَرُن، سُہ آسہِ ہاوُن، تَمہِ ساتہٕ تہِ چھُ اَسہِ یِہوٚے وُڈ پٮ۪وان استعمال کَرُن۔ یا یِتھَے کٔنۍ مثال کے طور پر ہیبِٹ، عادتُک آسہِ اَسہِ اظہار کَرُن، سُہ عادت ہاونہٕ خٲطرٕ تہِ چھِ أسۍ، یا سُہ عادت، تَمہِ عادتُک اظہار کرنہٕ خٲطرٕ تہِ چھِ أسۍ وُڈٕے استعمال کران۔ سینٹینس کٔرۍ مےٚ تۄہہِ برونٛہہ کَنہِ بیان۔ یِتھَے کٔنۍ چھُ ییٚمہِ ساتہٕ اَسہِ بَڑٕ انکسٲری تہٕ عٲجزی تہٕ نرمی سان کانٛہہ درخواست آسہِ کُنہِ چیٖزُک کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ وُڈٕے استعمال کران۔ یعنی، Would you lend me your pen؟ Would you please help me? Would you come with me? Okay, یِم چھِ کینٛہہ سینٹینس یِم أسۍ پانہٕ تہِ اَتھ پٮ۪ٹھ ہٮ۪کو پَتہٕ ڈِویلپ کٔرِتھ۔ یا کانٛہہ انسرٹنٹی یا کانٛہہ کنڈِشن، یعنی غیر یقینی یا کانٛہہ شرط یا حالت آسہِ اَسہِ بیان کَرٕنۍ، تَمہِ ساتہٕ تہِ چھِ أسۍ یِہوٚے وُڈ کران استعمال۔ مےٚ دِژ تۄہہِ مثال ییٚتٮ۪ن، مثال، If I had worked hard, I would have been successful۔ ٹھیٖک چھا؟ یِتھَے کٔنۍ لیکھو أسۍ، If I had come to that very place, we would have talked to each other۔ گوٚو، مُختٔلِف سینٹینس ہٮ۪کو أسۍ پَتہٕ یِمَن پٮ۪ٹھ ڈِویلپ کٔرِتھ۔ مگر ساروی کھۄتہٕ اِمپاٹنٹ کَتھ چھِ یہِ، گۄڈٕ گژھِ یہِ اَسہِ کلیئر گژھُن کہِ یُس زَن یہِ وُڈ چھُ، اَتھ کَم فنٛکشنیلٹیٖز چھِ، پَتہٕ ہٮ۪کو أسۍ مُختٔلِف سینٹینس تِمَن پٮ۪ٹھ ڈِویلپ کٔرِتھ۔ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز چھُ یہِ کہِ أسۍ کَرو گۄڈٕ پوٗرٕ پٲٹھۍ کَمپرٛہینٛڈ یِم آیڈیاز، یِم کَتھ سَمجھو أسۍ ٹھیٖک پٲٹھۍ، پَتہٕ کَرو أسۍ یِمَن ہٕنٛز سٹرانٛگ پرٛیکٹِس۔ تہٕ اَسہِ گژھِ ہولڈ ڈِویلَپ کَتھ پٮ۪ٹھ؟ اَمِچ یِم زَن اَمِکۍ یوٗزِز تہٕ یوٗٹِلِٹی چھِ، تَتھ پٮ۪ٹھ گژھِ اَسہِ ہولڈ ڈِویلَپ، تہٕ أسۍ ہٮ۪کو یہِ پَتہٕ ڈیلی لایفہِ منٛز یِم ماڈل آکزِلریٖز یوٗز کٔرِتھ۔ ٹھیٖک چھا؟ گوٚو وُڈُک کیٛاہ کوٚر مےٚ تۄہہِ گۄڈٕنٮ۪تھ عرض کہِ وُڈ چھُ گۄڈٕنٮ۪تھ آسان پاسٹ فارم وِلٕچ، یہِ چھُ تۄہہِ تھاوُن خیال۔ تہٕ سۭتۍ کرو تۄہہِ یہِ عرض کہِ یۄس یہِ سٲنۍ یوٗٹیوٗب چینل شاہ اشفاق چھِ، یہِ کٔرِو تُہۍ سبسکرایب، لایک، کمنٹ، تہٕ بیٚیہِ کٔرِو تُہۍ بیل آیکنَس پٮ۪ٹھ، دبٲیِو تُہۍ اوٚنٛگٕج، تاکہِ تۄہہِ تام آسہِ واتان سانٮ۪ن نَیَن نَیَن ویٖڈیوَن ہٕنٛز نوٹِفِکیشن۔ تہٕ بیٚیہِ اگر تُہۍ یِم شِیر یِم لیکچر کٔرِو، تاکہِ باقٕے لُکھ تہِ ہٮ۪کَن اَمہِ سۭتۍ مُستفیٖد سَپدِتھ، تہٕ تَتھ سُہ تہِ چھُ خٲرچی کٲم۔ تہٕ ہرگاہ تۄہہِ کُنہِ جایہِ کینٛہہ کَنفیوٗجن آسہِ روزان یا کینٛہہ مِس اَنڈَرسٹینڈِنٛگ آسہِ گژھان، یہِ ہسا یہِ تُہنٛدٮ۪ن ذہنَن منٛز، تُہۍ ہیٚکِو سُہ کمنٹَس منٛز لیکھِتھ، أسۍ کَرو سُہ ریکٹِفاے کَرنٕچ کوٗشِش۔ وۄنۍ وٕچھِو تُہۍ بیٛاکھ فنٛکشن کیٛاہ چھِ اَمِچ، یعنی a future event referred to in the past, as he told me that he would be present at the meeting. یعنی ییٚمہِ ساتہٕ أسۍ پاسٹَس منٛز فیوٗچرٕچ کَتھ کَرو، ییٚمہِ ساتہٕ أسۍ پاسٹَس منٛز فیوٗچرٕچ کَتھ کَرو، سُہ فیوٗچر ہاونہٕ خٲطرٕ تہِ چھِ أسۍ استعمال کَران تَمہِ ساتہٕ وُڈ۔ کیٛازِ؟ کیٛازِکہِ ییٚمہِ ساتہٕ أسۍ پاسٹَس منٛز فیوٗچرَس مُتعلِق کَتھ کٔر، سُہ فیوٗچر تہِ چھُ بَنان پاسٹَے۔ اوکے، تہٕ یَتھ سینٹینسَس منٛز چھُ he would be present at the meeting، چھُ اَصلی اوسمُت he will be present at the meeting، مگر چوٗنٛکہِ یہِ چھُ پاسٹ وۄنۍ حالت بَنیمٕژ، یہِ چھُ پاسٹُک سینٹینس بَنیومُت، اس لیے گژھِ وٕنکیٚنَس وۄنۍ وِل کنوٲٹ وُڈَس منٛز۔ یا یِتھَے کٔنۍ اگر اَسہِ آسہِ ہاوٕنۍ اوبسٹِنیسی یا پٔرسِسٹَنس یا پاسٹ ڈِٹٔرمِنیشن، یعنی اَسہِ آسہِ یہِ سُچویشن ہاوٕنۍ یَتھ منٛز أسۍ کُنہِ معاملَس منٛز آسو بَضِد یا کُنہِ معاملَس منٛز آسہِ سون تسلسل، یعنی کنٹِنیوٗٹی آسہِ اَسہِ ہاوٕنۍ، یا ضد آسہِ اَسہِ ہاوُن، یا تسلسل آسہِ اَسہِ ہاوُن، یا کانٛہہ ماضیُک کانٛہہ سٹرانٛگ اِرادٕ آسہِ اَسہِ ہاوُن، مُصمم اِرادٕ آسہِ اَسہِ ہاوُن، تَمہِ ساتَن تہِ چھِ أسۍ کَران استعمال یِہوٚے ماڈل آکزِلری وُڈ۔ مثال طور پر، I pushed him hard, but he would not leave his seat. مےٚ ہسا کٔر واریاہ زیادٕ کوٗشِش تٔمِس کھینٛچنٕچ پننہِ جایہِ پٮ۪ٹھ، مگر سُہ نسا ڈوٚل نہٕ پننِس سیٖٹَس پٮ۪ٹھ کِہیٖنۍ۔ گوٚو، اَتٮ۪ن توٚر اَسہِ فِکرِ کہِ سُہ روٗد پننِس حالتَس پٮ۪ٹھ بَضِد، تٔمۍ کٔر نہٕ پَنُن چینج، کٔر نہٕ تٔمۍ پوزِشن کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ sentence, though attacked again and again, the man would not surrender. یعنی تٔمِس اِنسانَس آو مُسلسل، کنٹِنیوسلی آو تٔمِس اَٹیک کرنہٕ، مگر تٔمۍ نسا ہٲر نہٕ ہِمت کِہیٖنۍ، تٔمۍ کوٚر نہٕ سرینڈر کِہیٖنۍ، تٔمۍ کوٚر نہٕ استعفیٰ کِہیٖنۍ۔ گوٚو اَتٮ۪ن توٚر فِکرِ، تٔمۍ ہٲو پٔرسِسٹَنس، تٔمۍ ہٲو کَنسِسٹَنس، تٔمۍ ہٲو کنٹِنیوٗٹی پننِس اَتھ، یعنی پوزِشنہِ منٛز۔ اوکے، گوٚو اَتٮ۪ن چھُ اَسہِ یہِ وُڈ گوٚمُت استعمال کَمہِ خٲطرٕ؟ پٔرسِسٹَنس خٲطرٕ، یعنی کَنسِسٹَنسی خٲطرٕ، یعنی کنٹِنیوٗٹی خٲطرٕ۔ یِتھَے کٔنۍ چھُ بیٛاکھ یوٗز، مثال کے طور پر، I would rather die than beg. بہٕ ہسا دِمہٕ مرنَس ترجیح، نہ کہِ بیٚچھنَس۔ یعنی اگر مےٚ مَرُن تہِ پیٚیہِ، مَرٕ بہٕ، مگر بیٚچھنہٕ کِہیٖنۍ۔ گوٚو اَتٮ۪ن چھُ اَسہِ، یہِ چھُ اَصلی وَنان یہِ کہِ I would rather die than beg. بہٕ، یہِ ہسا یہِ، مَرٕہاو نہ، مگر بیٚچھاو نہٕ کینٛہہ۔ یعنی اَتٮ۪ن چھِ أسۍ ہاوان اَکھ پاسٹ ڈِٹٔرمِنیشن، یعنی ماضیُک اَکھ مُصمم اِرادٕ، تَمیُک اظہار کران أسۍ اَمہِ وُڈ کہِ ذٔریعہٕ۔ ٹھیٖک چھا؟ مےٚ چھِ پوٗرٕ اُمید کہِ یۄس میٛٲنۍ یہِ ڈیمانسٹریشن چھِ، یہِ ٲسِو تُہۍ ٹھیٖک پٲٹھۍ انڈرسٹینڈ کران۔ ہرگاہ تۄہہِ تَمہِ پَتہٕ تہِ کُنہِ جایہِ کینٛہہ آسہِ روزان، کینٛہہ کنفیوٗجن، تُہۍ ہیٚکِو سُہ کمنٹس منٛز لیکھِتھ، أسۍ کرو بھرپوٗر کوٗشِش کہِ أسۍ کرو سُہ کنفیوٗجن دوٗر۔ یِم آسہٕ کینٛہہ فنکشنیلٹیٖز، کینٛہہ یوٗزِز اَمہِ ماڈل آکزِلری، یَتھ أسۍ وَنان چھِ وُڈ۔ ٹھیٖک چھا؟ مےٚ ووٚن تۄہہِ یہِ کہِ یُس یہِ وُڈ آسان چھُ، یہِ چھِ أسۍ استعمال کران تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ کینٛہہ وِش آسہِ ہاوٕنۍ، کینٛہہ تمنا تہٕ آرزوٗ آسہِ تَمیُک اظہار کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ کران استعمال یِہوٚے وُڈ۔ یا ییٚمہِ ساتہٕ اَسہِ کینٛہہ ہیبِٹ آسہِ ہاوُن، یعنی کانٛہہ چیٖز آسو أسۍ کران عادتاً، یعنی تَمیُک آسہِ اَسہِ عادت، تَمہِ عادتُک اگر اَسہِ اظہار آسہِ کَرُن، تَمہِ ساتہٕ تہِ چھِ أسۍ استعمال کران یِہوٚے وُڈ۔ ٹھیٖک؟ یا اَسہِ آسہِ کُنہِ ساتہٕ کینٛہہ پولایٹ رِکوِزِشن، تَمیُک اظہار کَرُن، یعنی بَڑٕ مؤدبانہ سان آسہِ اَسہِ کانٛہہ درخواست، کانٛہہ چیٖز، کُنہِ چیٖزُک درخواست کَرُن، تہٕ تَمیُک سُہ یُس أسۍ درخواست کران چھُ، سُہ بَڑٕ نرمی سان یا انکسٲری سان پیش کرنہٕ خٲطرٕ یا اظہار کرنہٕ خٲطرٕ تہِ چھِ أسۍ استعمال کران یِہوٚے وُڈ۔ ٹھیٖک چھا؟ یا کانٛہہ کنڈِشن آسہِ، سۄ کنڈِشن یۄس زَن آسہِ پیش کرٕنۍ اَسہِ، تَمیُک آسہِ اظہار کَرُن، تہٕ سۄ کنڈِشن یۄس زَن چھےٚ، تَمیُک اظہار تہِ ہٮ۪کو أسۍ کٔرِتھ اَمی وُڈٕ سۭتۍ۔ اوکے؟ یا یِتھَے کٔنۍ آسہِ اَسہِ پاسٹَس منٛز فیوٗچرَس مُتعلِق کَتھ کٔرمٕژ، سُہ فیوٗچر ہاونہٕ خٲطرٕ تہِ کَرو أسۍ استعمال wood۔ یا اَسہِ کُنہِ چیٖزَس پٮ۪ٹھ آسو أسۍ بضد، سُہ ضد یُس زَن چھُ تَمیُک اظہار اگر اَسہِ کَرُن آسہِ، سُہ تہِ کَرو أسۍ اَمی وُڈ سۭتۍ۔ یا کُنہِ چیٖزَس منٛز آسہِ اَسہِ ہاوٕنۍ پٔرسِسٹٮ۪نٕس، یعنی کَنٹِنیوٗٹی، کَنسِسٹٮ۪نسی آسہِ اَسہِ کُنہِ چیٖزَس منٛز ہاوٕنۍ، سۄ کَنسِسٹٮ۪نسی یا سۄ پٔرسِسٹٮ۪نٕس یۄس زَن چھِ، تَمیُک اظہار تہِ ہٮ۪کو أسۍ کٔرِتھ اَمی وُڈ سۭتۍ۔ یا اَسہِ آسہِ کانٛہہ ماضیُک کانٛہہ مُصمم اِرادٕ یُس زَن آسہِ اَسہِ، تَمیُک آسہِ اظہار کَرُن، سُہ تہِ ہٮ۪کو أسۍ اَمی وُڈ سۭتۍ تَمیُک اظہار کٔرِتھ۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ دِتۍ مےٚ تۄہہِ اَتھ کینٛہہ سٮ۪نٹٮ۪نٕس تہِ، تاکہِ تۄہہِ گژھِ یہِ کَتھ پوٗرٕ پٲٹھۍ کلیرِفاے۔ تہٕ گۄڈٕنٮ۪تھ چھِ اَسہِ یِم چیٖز ٹھیٖک پٲٹھۍ اَنڈَرسٹینڈ کَرٕنۍ، پَتہٕ چھِ اَسہِ یِم یاد تھاوٕنۍ، تہٕ پَتہٕ چھِ اَسہِ یِمَن سارنٕے چیٖزَن ہٕنٛز سٹرانٛگ پرٛٮ۪کٹِس کَرٕنۍ، تاکہِ اَسہِ گژھِ حٲصِل اَتھ پٮ۪ٹھ سٹرانٛگ کلچ ہولڈ، تہٕ أسۍ ہٮ۪کو پَتہٕ یِم ٹھیٖک پٲٹھۍ پنٛنہِ ڈیلی رُٹیٖن لایفہِ منٛز اَمیُک یوٗز کٔرِتھ۔ اوکے، سون چھُ یُتُے مُدعا تہٕ مقصد کہِ سٲنۍ یِم لیکچر گژھن واریاہ اِفیکٹِو بَنٕنۍ، یِم زَن اَسہِ کَمپلیکٕس گرٛیمَٹِکَل آیڈِیاز چھِ، تِم گژھن سانہِ خٲطرٕ واریاہ سہل تہٕ آسان بَنٕنۍ، تاکہِ أسۍ ہٮ۪کو ٹھیٖک پٲٹھۍ یِم چیٖز پَتہٕ پنٛنہِ اَتھ رُٹیٖن لایفہِ منٛز یوٗز کٔرِتھ، تہٕ اَسہِ گژھِ اَمہِ سۭتۍ اَتھ پٮ۪ٹھ پوٗرٕ پٲٹھۍ، اَتھ پٮ۪ٹھ گژھِ اَسہِ پوٗرٕ پٲٹھۍ عبوٗر حٲصِل۔ اوکے، یہِ اوس تھوڑا بہت اَتھ ماڈل آکزِلریَس مُتعلِق۔ اِنشاء اللہ آیِندٕ یِنہٕ وٲلِس دورَس منٛز کَرو أسۍ باقٕے باقٕے لیکچر اَتھ مُتعلِق upload. Okay, thank you all of you.